ییٚمۍ کاکَن چھِ پَنٕنۍ سٲرٕے وٲنٛس ییٚتھۍ جنٛگلَس منٛز گُزٲرمٕژ تہٕ وٕنکٮ۪ن تہِ چھُ یَتھ جدیٖد دورَس منٛز تِم قدیٖم طور طٔریٖقہٕ اَپنٲوِتھ پَنٕنۍ دۄہ گُزاران۔ دوستو، کٔشیٖرِ منٛز چھِ واریاہ لُکھ یِمَن لٔکرِ گَرَن منٛز روزان۔ ؤلِو زانو یَتھ أزکِس شُمارَس منٛز یِہٕنٛز حالات زِندگی۔ کَتھ رٮ۪تَس منٛز چھُ حظ یور یِوان گژھان؟ خبر کیٛاہ رٮ۪تھ ووٚنُو؟ اپریلَس منٛز۔ اپریلَس منٛز کٔژَن رٮ۪تَن چھُ لگ بگ روزان؟ شیٚن رٮ۪تَن ییٚتہِ۔ اچھا، ییٚتہِ پٮ۪ٹھ کوٚت اَصلی کَتٮ۪تھ چھُو تۄہہِ روزان؟ اَصلی روزان أسۍ گۄگجہِ پَتھَر۔ گۄگجہِ پَتھَر، تَتہِ چھُو تۄہہِ مکان وکان بَنان؟ اچھا، وَندَس چھُو تۄہہِ گژھان توٗرۍ رٮ۪تہٕ کالَس پَتہٕ یور؟ ییٚتہِ کۄس کٲم چھُو پَتہٕ یِمَن رٮ۪تَن کَران؟ گُر وُر لاگان۔ اچھا، بیٚیہِ گُپَن وُپَن رَچھان، بیٚیہِ کیٛاہ۔ اچھا، گُپَن رَچھنہِ چھُو تۄہہِ مطلب تِم چھُو کھالان یور تیٖر ویٖر؟ باقٕے کیٛاہ کھٮ۪ن چٮ۪نُک کیٛاہ چھُ روزان؟ سورُے کھالان بۄنٕے۔ اچھا، تَتہِ چھُو تۄہہِ زٔمیٖن ؤمیٖن ٹھیٖک ٹھاک لاگُن خٲطرٕ؟ اہن حظ، زٔمیٖن ہے چھُ مگر خۄشک زٔمیٖن۔ اچھا، تٔتھۍ منٛزٕے سبزی وبزی بَناوان؟ آ، ہاکھ پاک۔ اچھا اچھا، تہٕ تۄہہِ کۭتیاہ ؤری گٔے لگ بگ یور یِوان حظ؟ تُہۍ وٲنٛس کیٛاہ آسہِ تۄہہِ؟ مےٚ چھُ وٲنٛس لگ بگ شیٖتھ۔ شیٖتھ، یِم ؤری گٔے یور یِوان۔ شیٖتھ ؤری گٔے تۄہہِ یور یِوان؟ گۄڈٕ اوس مول تہِ یِوان۔ اچھا، تُہۍ ٲسِو تِمن سۭتۍ یِوان تَمہِ ساتہٕ؟ تہٕ ییٖتیاہ ؤری گٔیوٕ تۄہہِ یور حظ کھسان؟ اچھا، تہٕ وۄنۍ ؤنۍ تو کیاہ فرقا چھِ تَتھ دورَس تہٕ آز؟ تَتھ چھُ ووٚن نہ مےٚ درٛوجرُکٕے تہٕ باقٕے فرق ٹھیٖک کینٛہہ تہِ۔ درٛوجر چھُ وٕنکٮ۪ن صحیح صحیح مگر توٚمُل پھوٚل سُہ تہِ نہٕ بَنان کُنہِ۔ اچھا، تَمہِ ساتہٕ کۭتِس ٲسِو تۄہہِ توٚملہٕ ترٛکھ اگر مِثال وٕنکٮ۪ن اَنو، یا تَمہِ ساتہٕ کۄس؟ تَمہِ ساتہٕ ٲس کٲشُر توٚمُل 5 رۄپیہِ۔ اچھا، چَنٛدِ ہُنٛد تہِ اوس دِوان 5-6 رۄپیہِ۔ اچھا، تَمہِ ساتہٕ اوس 5 رۄپیہِ۔ مُنُس اوس دِوان 5 رۄپیہِ۔ ٹھیٖک، آز چھُ مُنُس تہِ دِوان رۄپیہِ 100 ہَتَس۔ صحیح۔ اچھا، گوٚو مطلب سرٛوجَر اوس صحیح؟ سرٛوجَر اوس صحیح۔ فرق کیٛاہ ٲس تَتھ زَمانَس منٛز، وٕنکٮ۪ن کیٛاہ چھُو تۄہہِ باسان؟ تَتھ فرق اوس، تَتھ زَمانَس اوس اَکوے چیٖز، تَتھ اوس برکت۔ پونٛسہٕ یوٗت اوس نہٕ بَنان کیٚنٛہہ کِہیٖنۍ تہِ، مثلاً مگر برکت ٲس۔ گُرِس زینو وٕنکٮ۪ن رۄپیہِ 100 دۄہَس۔ صحیح، تٔمۍ دۄہ زینو 500 تہٕ تَتھ تہِ یَتھ اوس برابر برابر دی 50 تہٕ 100 وٕنکٮ۪ن کِس 100 دۄن ساسَن۔ ٹھیٖک، اچھا، باقٕے آز کیٛاہ۔ اچھا، یِوان گژھان کَتھ پٮ۪ٹھ ٲسِو تۄہہِ پَتہٕ؟ یِمنٕے گُرٮ۪ن پٮ۪ٹھٕے؟ تَمہِ دۄہ ٲسۍ پایدٔلۍ تہِ یِوان۔ اچھا، پایدٔلۍ یِوان؟ زُو اوس کٲفی، أسۍ ٲسۍ ہیوٚر تہِ کھسان، ہیوٚر چھُنہٕ ہیوٚر أسۍ، مٔزوٗر باپَتھ چھِ أسۍ ییٚتہِ بِہِتھ۔ اچھا، جانوَرَن ہُنٛد بیترِ ما چھُ خطرٕ روزان ییٚتہِ؟ اہن حظ، آز ہے چھُ روتلہِ، دولہِ نہٕ کیٚنٛہہ۔ نہ، دولہِ تہِ چھُ مگر دولہِ چھُنہٕ بٔستی عام آسان۔ اچھا، یِم تہِ چھِ کھوژان۔ صحیح، تہٕ راتَس ہے چھُ۔ اچھا، مطلب کھوژُن چھُ پیٚوان؟ آ۔ اچھا، باقٕے لایٹہِ وایٹہِ ہُنٛد اِنتِظام ہا کیٚنٛہہ؟ نہ، لایٹ چھُنہٕ اَسہِ، یِہوے گیس ویس۔ اچھا، گیس، یِہوے دان وان کران اِستعمال؟ لایٹ اگر ییٚتہِ آسہِ اَتھ تہِ منٛگان، دَپان اَتھ کٔرِو اگریمینٹ، اگریمینٹ کٔرِو بدل۔ أسۍ ہو ہُتہِ گامَس منٛز تہِ اگریمینٹ، وۄنۍ کَتہِ کَرو أکسٕے ناوَس زٕ، تَمہِ کِنۍ چھُنہٕ اَسہِ سُہ لایٹ کیٚنٛہہ۔ اچھا، سُہ لایٹ چھُو نہٕ کیٚنٛہہ؟ نہ نہ،